ڈٮ۪کہٕ پرٛنیے چھِ۔ ڈکھٕ پامن نکھٕ تھاو کنیے، ڈٮ۪کہٕ پرٛنیے چھِ۔ شوٗبوٕنۍ چھکھ لوٗبوٕنیے، ڈٮ۪کہٕ پرٛنیے چھِ۔ یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنیے، ڈٮ۪کہٕ پرٛنیے چھِ۔ شوٗبوٕنۍ چھکھ لوٗبوٕنیے، ڈٮ۪کہٕ پرٛنیے چھِ۔ ہو استان دٔچھِ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس۔ وٮ۪سران کوے چھکھ چندٕ چھۄنیے، ڈٮ۪کہٕ پرٛنیے چھِ، ڈٮ۪کہٕ پرٛنیے چھِ، ڈٮ۪کہٕ پرٛنیے چھِ۔ او، از چھِ سُل چپراسِنۍ کوٗر تھزٕ تھزٕ کتھٕ کران۔ طوٗفان۔ رُقی، ژےٚ کیٛاہ گوٚے؟ پاگلی، بہٕ چھِ بِچور اوس سیوٚد کتھ کران۔ ادٕ ژٕ ٲسٕس یورٕ اولہٕ دولہٕ کتھ کران۔ مےٚ ٲس خبر ژٕ ونکھ یی۔ پرٛاران ٲسٕس، پننہِ زیوِ گژھکھ ونٕنۍ۔ ژےٚ آسی باسیومُت، مےٚ ما چھُ خۄدایَن گُمن کوٚرمُت۔ مگر ژےٚ نَے چھے نہٕ خبر، ییٚلہِ بہٕ أمۍ سُنٛد آفِس انٹرویو دِنہِ گٔیَس۔ ویل رِفت، آز چھُ کمرشل دۄہ۔ کچھ لے، کچھ دے۔ مگر اسلم صٲب، میانہِ یِم degrees. Only papers. صرف کاغذات۔ رِفت، بہٕ دِمے ژےٚ اکھ مشورٕ۔ ہرگاہ تُہۍ مونوٕ، آپ کی لائف بن جائے گی۔ Sure sir, why not? سر، تۄہہِ نے ووٚنوٕے نہٕ۔ وۄنۍ کیٛاہ چھُ بوزُن تہٕ کیٛاہ چھُ کرُن؟ کیٛاہ؟ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ اوٚتام؟ أمِس ہے آسہِ مےٚ پوٚز آسہِ بُتھ وولمُت ییٚتھی نَس۔ ژَٹھ یِم کَتھ۔ ژٕ منٛگ صرف خۄدایَس، مےٚ گوٚژھ سُہ کامیاب کَرُن۔ انشاءاللہ۔ پکھ نیرو، پکھ، پکھ۔ تۄہہِ آسیو راے زِ یاور علی چھُ نمک حرام۔ نہ، ہرگز نہٕ۔ مگر مےٚ ؤنۍتو تُہۍ اکھ کتھ، مےٚ نا آو نہٕ سمجھ، تۄہہِ کتھ پٮ۪ٹھ دیُتوٕ مےٚ اوترٕ یوٗت مان؟ ہاں؟ وجہ کیٛاہ اوس؟ یاور، وجہ چھُ صاف۔ از تام چھُنہٕ کٲنٛسہِ تہِ جُرأت کوٚرمُت زِ آیس کُس چھُ ڈرگس مہیا کران۔ دوبارٕ یُتھ کلام کرنہٕ برٛونٛہہ گژھِ سونٛچُن۔ یاور، کیونکہ کبھی کبھی دیواروں کے بھی کان ہوتے ہیں۔ عامر صٲبا، ترٛاو وۄنۍ۔ وۄنۍ وَن تہٕ اَسہِ کیٛاہ چھُ کَرُن؟ مےٚ اوس بوٚڑ مسلہٕ یاور۔ سُہ گوٚو حل۔ أسۍ نیرو وۄنۍ۔ گۄڈٕ نیرٕ بہٕ۔ تُہۍ نیٖرزیو تقریباً 10-15 مِنٹ مےٚ پتہٕ۔ اوکے؟ پلان کیٛاہ چھُ؟ یاور، یُس مال ژےٚ یونیورسٹی واتنووُتھ، تتھ پٮ۪ٹھ چھی ژےٚ ہیٚرِ پٮ۪ٹھ بۄن تام سٲری خۄش، مگر تتہِ گژھِ یُتھُے ہوا تیز گژھُن۔ اوکے؟ ٹھیٖک چھُ۔ اوکے؟ اوکے۔ یاور، اکھ کتھ ونے، کٲم گژھِ تھوڑا ہُشٲری سان کرٕنۍ۔ مےٚ وَن تہٕ اکھ کتھ، ہرگاہ أسۍ یہِ پُلیٖسن زانٛہہ گرفتار کٔرۍ، اَسہِ کُس مۄکلایہِ؟ اتھ مُتعلق چھُتھ ژےٚ زانٛہہ سوٗنٛچمُت؟ کتھ ونے، اوے چھُسے نا ونان ہُشار گژھِ روزُن۔ سٲنِس باسس حض چھِ صرف عامر صٲبٕے یوت سمکھِتھ ہٮ۪کان۔ ژٕ مناو شُکر، ژٕ کِتھ کٔنۍ ترٛوونکھ أمۍ زِندٕ یَلہٕ۔ باسن چھُ أمِس اجازت دیُتمُت، اگر ژٕ کانٛہہ مارہن تہِ، باس کرِ پانے مسلہٕ حل۔ او، گوٚو توے چھُس پیٚٹھ۔ ادٕ کیٛاہ ووٚنمے؟ مےٚ چھُ یہِ پانس تہِ سخ کھران۔ وۄنۍ گوٚو کتھ کرنس ما چھُ وار؟ نتہٕ گوس بہٕ۔ دیو، کتھا وَنٕے۔ تہٕ یِم حض چھِ رۄپیہِ زینان سانہِ سۭتۍ، اس لیے پزِ ٹھگس ٹھگٕے پیوٚن۔ تہِ کِتھ پٲٹھۍ؟ کیٛاہ وَنے بیٚیہِ وِزِ؟ یہِ ؤنۍتَم، از کوٚت چھُے مال واتناوُن؟ مےٚ چھُ کُنہِ تہِ کالجس منٛز گٔژھِتھ لڑکن تام مال واتناوُن۔ چلو ٹھیٖک چھُ، وۄتھ نیرو تیٚلہِ۔ ٹھیٖک چھُ، پکھ۔ جیجی، وۄنۍ ہے روٗد کمٕے کال سٲنِس خانٛدرس، مگر مےٚ نے وٕچھ نہٕ از تامتھ چٲنۍ اکھ تہِ وٮ۪س۔ جاوید صٲب، تۄہہِ کیٛاہ چھُ کرُن میانٮ۪ن وٮ۪سن؟ میانہِ وٮ۪سہٕ چھِنہٕ آسان تُہنٛدٮ۪ن دوستن ہٕنٛدۍ پٲٹھۍ نژان کینٛہہ۔ ژٕ کٔرِتھ، مےٚ چھِ اکٕے وٮ۪س، سۄ چھَنہٕ مےٚ وٮ۪س، سۄ چھِ مےٚ بیٚنہِ۔ سۄ کیٛاہ چھِ کران؟ وُنہِ چھِ پرانٕے، KAS چھِ کران۔ گوٚو خانٛدرٕ پتہٕ چھُ مےٚ میڈم جی یَس کھوٗژتھٕے پکُن۔ سۄ بِچٲر چھِ واریاہ غریٖب۔ ایجوکیشن لون کوٚڑُن، تٔتھۍ پٮ۪ٹھ کوٚرُن KAS۔ میون خۄدا گژھٮ۪س کامیاب کرُن۔ ژٕ کٔرۍزِہَس مدد۔ تۄہہِ ما چھُ باسان سۄ عام کوٗر؟ سۄ چھِ لاکھوں میں ایک۔ ژےٚ ہِش چھَنا؟ تٔمِس ہیوٗ چھُنہٕ کانٛہہ تہِ۔ خبر تۄہہِ چھُو بوٗزمُت سُلطان چپرٲسۍ سُنٛد ناو، یُس سانہِ محلہٕ اوس روزان؟ آ، زانان ہے اصل پٲٹھۍ۔ یہِ چھا تٔمۍ سٕنٛزٕے کوٗر؟ آ، تٔمۍ سٕے جنتی سٕنٛز کوٗر گٔے رِفت۔ السلام علیکم ڈیزی دیدی۔ وعلیکم السلام۔ وَلہٕ بِہِو۔ ڈیزی دیدی، بہٕ نیرے گرٕ وٕنکٮ۪ن۔ وَلہٕ بِہِو، اِکوَٹَے نیرو۔ نہ، ژےٚ نہ چھے مےٚ دیدی اَتھِ مار۔ او، توٚرُم فِکرِ۔ یہِ نَے چھُنہٕ کانٛہہ وۄپَر۔ یہِ چھُے ژےٚ جِجاجی بَنَن وول۔ جِجاجی؟ مےٚ زَن توٚر نہٕ فِکرِ۔ کُسٕے؟ روحی، یِم گٔے جاوید صٲب۔ یِمنٕے سۭتۍ چھِ مےٚ اینگیجمنٹ گٔمٕژ۔ اوہو، سوری جِجاجی۔ بہٕ زَن وَنو اَکھ کَتھ۔ یہِ سٲنۍ ڈیزی دیدی چھَو نا، یہِ چھَو سَخ خراب۔ یہِ کَرنایو تۄہہِ سٲرٕے کِچنٕچ کٲم۔ بِلکُل۔ بیٚیہِ چھا کینٛہہ حُکُم؟ آ، بیٚیہِ گژھِ نہٕ یہِ صُبحَس سُلی نیٚنٛدرِ وُزناوٕنۍ۔ Very good. بیٚیہِ چھا کینٛہہ حُکُم؟ تَپٲرۍ چھے مَردٕ چھِ شٔکی آسان، أمِس ہے یِژرے پٔتۍ پٲٹھۍ۔ اَدٕ دوٚپتَن، دیدی، یورٕ گٔژھتٕے مَے والَکھ ژٕ وٲرِو پانَس ڈالہٕ۔ نو، یورٕ گٔژھتٕے گژھِ گۄڈٕ گۄڈٕ وٲرِو آرام کَرُن۔ واہ روحی، آج سے میں تمہارا بھائی۔ ٹھیٖک چھا؟ یِم چھِ بِچارِ زٕ بیٚنہِ، بیٚیہِ چھَس ممی۔ اگر تۄہہِ کُنہِ وِزِ کینٛہہ ضوٚرَتھ پیٚیہِ، ڈیزی گژھِ وَنُن، تِکیٛازِ مےٚ ما چھِ کانٛہہ پَنٕنۍ بیٚنہِ۔ بہٕ تہِ دَپہٕ، مےٚ چھَکھ ژٕ لۄکٕٹ بیٚنہِ۔ اوکے دیدی، بہٕ نیرے وٕنکٮ۪ن۔ وَلہٕ روحی، اِکوَٹَے نیرو۔ جاوید صٲب، تۄہہِ چھُنا گٲڑۍ سۭتۍ؟ ؤتھِو نیرو۔ روحی چھُنہٕ زیادٕ کالَس اِجازت گَرِ نٮ۪بَر روزنَس۔ ؤتھِو، پٔکِو۔ نیر، اَژٕ، أسۍ نیرو، ہا؟ اَندَر أژِو نا تُہۍ۔ نہ، نیرِوٕے، مےٚ گوٚو ژیر۔ نہ، دیدی کَرٮ۪م بے عزتی۔ دَپٮ۪م، یِم کون ژٕ أنۍتھَکھ اَندَر؟ کینٛہہ نَے کَرِنۍ، دوٚپُس تٔمِس اوس ژیر گوٚمُت۔ روحی، کُسٕے چھُ؟ ہاں دیدی، دیدی پاکی۔ نہ، دوٚپُے نہٕ وٕنکٮ۪س تہِ کینٛہہ۔ السلام علیکم۔ وعلیکم السلام، وارے۔ حال چھا وۄنۍ؟ بیٚیہِ اَصٕل پٲٹھۍ؟ ٹھیٖک۔ السلام علیکم۔ پٔکِو، أژِو اَندَر۔ نہ، وٕنکٮ۪س نہٕ کینٛہہ، مےٚ گوٚو ژیر۔ کیٛاہ چھَکھ ژٕ وَنان؟ روٗہی مارِ پانہٕ اگر نہٕ اَندَر اَژَکھ۔ ؤلِو حظ۔ اچھا، پٔکِو۔ ؤلِو حظ۔ اگر نہٕ بٲراج اندر اژِ ہے، بہٕ دپہو، میون بٲراج چھُ اَپُز یوت۔ بکواس چھِ کران۔ یہِ چھِ بٔلۍ ونان۔ أسۍ ٲسۍ نا وتہِ پکان، پتہٕ ییٚلہِ أمِس تٔمِس سۭتۍ اِنٹرٛوڈکشن گٔیہِ، أمۍ بنوو یہِ بیٚنہِ۔ وۄنۍ چھِنہٕ أمِس اَکٕے بیٚنہِ کینٛہہ، وۄنۍ چھِ أمِس زٕ زٕ بیٚنہِ۔ اکھ روٗہی، اکھ ژٕ۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ٲسوا وارٕے مٔمی؟ ٹھیٖک پٲٹھۍ، ژٕ چھَکھ ٹھیٖک؟ گوٚبُر چھا وارٕے؟ مےٚ نَے زَن پرزٕنووُے نہٕ۔ بہٕ وَنَے۔ یِم۔ امی جان، بہٕ حظ چھُس تۄہہِ نیٚچوٗ۔ یَپٲرۍ مٔمی۔ شُکُر خۄدایَس کُن، أکِس کورِ کوٚرنم خۄدایَن بخت بیدار۔ یِتھَے کٔنۍ کٔرۍتَنم باقیَن تہِ یٲری۔ ممی، خۄدا صٲب کَریا پَنٕنۍ پَنٕنۍ یٲری باقیَن پٮ۪ٹھ تہِ؟ دوٚپمَے، یہِ ؤنۍتو، اچانک کِتھ پٲٹھۍ حظ یَپٲرۍ؟ سُہ وَنی روٗہی پانَے۔ رِفت، اِنٹروِو کیُتھُے روٗدُے؟ وۄنۍ چھےٚ مےٚ خبر میرِٹ کیٛاہ روزِ۔ یِتھ پٲٹھۍ چھُم سورُے ٹھیٖکھٕے کوٚرمُت۔ اچھا دیدی، وۄنۍ چھا اَسہِ اِجازت؟ بوے چھا پننہِ گرِ نیرنس اِجازت ہٮ۪وان؟ تیٚلہِ دی ڈیزی پانے جواب۔ بہٕ ہٮ۪کہٕ نہٕ اَتھ کِہیٖنۍ ؤنِتھ۔ أسۍ نیرو وۄنۍ۔ بِہِو تُہۍ خۄدایَس حوالہٕ، مےٚ گوٚو ژیر، ہاں؟ خۄدا گژھِ ساتھ دیُن۔ اَدٕ وٕچھتو بہٕ کیٛاہ کَرٕ پننٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ۔ ممی، نیرو؟ بٔرِو خۄدایَس حوالہٕ، خۄدا دِنو زیٖٹھ وُمبٕر، صحت۔ أسۍ ترٛاوو۔ پٔزۍ پٲٹھۍ گٔیکھٕ ژٕ پاس؟ مےٚ نَے چھُنہٕ خۄداے سُنٛد برٛونٛہہ یقیٖنٕے گژھان۔ تَلہ بہٕ تہِ وٕچھٕ اخبار۔ شُکُر میٛانہِ خۄدایہِ۔ میٛانہِ خۄدایہِ، ییٚلہِ سۄے بَلاے۔ کوتاہ تھوٚد تہٕ بوٚڑ چھُ میون خۄدا۔ وَنان اوسَے نا گَرِ گَرِ، دَپان اوسَے، مَتَے ہٮ۪تہٕ فِکِر۔ وٕچھ ژٕ، بہٕ ہاوَے خۄدایَن کُس رُت بہر آسہِ نہٕ تھوٚومُت۔ سۄے بَلاے۔ اَدٕ گژھ۔ اے ہُنٛد مےٚ۔ میٛانہِ خۄدایا، میٛانہِ دستگیٖرا، کَتیو کٔرتھَم ژےٚ یہِ یٲری؟ اَزَے گوٚژھ یہِ مول آسُن۔ ممی، ماے بَنٛڈ۔ ہیلو۔ ڈیزی، کَتہِ چھَکھ؟ خبر بوز۔ اَپُز۔ مےٚ چھِ گۄڈَے خبر۔ روٗہی اوس گۄڈٕنیتھٕے پیپر اوٚنمُت۔ خٲر، بہٕ یِمہٕ نا توتہِ دیدی مُبارکَس۔ بوے حظ چھُسَس۔ السلام علیکم بھائی جان، بہٕ چھَس رِفت۔ بہٕ کَرٕ أمِس مُبارک۔ مےٚ اوسمَے نا ووٚنمُت زِ گۄڈٕنِچ خوشی ہٕنٛز سیٚچھ اَنَے بہٕ پانَے۔ اس لیے دِمَے بہٕ اَز ژےٚ سرپرایز۔ مےٚ کیٛاہ کانٛہہ غلطی کٔرٕے؟ دیدی، بہٕ ہے اَنَے بٲے چاے، سُہ ہے آسہِ پَکان۔ وۄتھ ممی، ژٕ تہِ پَری شُکرانچہِ نٮ۪مازِ زٕ رکٲژ۔ اَدٕ یہِ تہِ بیٚہہ لَگے بَلاے، بہٕ پَرو نٮ۪ماز، تُہۍ کٔرِو توٚتام کَتھ باتھ۔ وۄتھ لاگہِ توٚتام چاے۔ ٹھیٖک۔ ژٕ تہِ چھَکھ ڈفر ڈیزی۔ ڈفر؟ مےٚ کیٛاہ کوٚرمَے؟ وۄنۍ چھُے سُے وَن مےٚ۔ اگرے روٗہی یاد روٗد، سُہ کَتھ کارَس اوس؟ دَپ، یہِ گٔے مردَن ہٕنٛز تَگَن گٔری۔ مگر یہِ زِ بہٕ کَرَے نہٕ مُبارک، سرپرایز، یہِ زَن توٚر نہٕ مےٚ فِکرِ۔ یہِ مےٚ لیکھِتھ، اَمی کنجہِ تَمی سۭتۍ تھاوی خۄش۔ اچھا، یہِ وَن تہٕ مےٚ، پونٛسہٕ کیٛاہ چھُے تجویٖز کوٚرمُت؟ تَتھ کُن کَتی روٗد مےٚ زۄنٕے۔ وۄنۍ گوٚو یہِ میٲنِس قٕسمَتَس آسہِ، تہِ واتہِ۔ ژےٚ تہِ چھُے پوٚز۔ اَسہِ چھِ نیٚبرٕ کَنہِ دروازَس پٮ۪ٹھ پٕنٛژٕہ وٲلۍ جورا۔ پٕنٛژٕہ وٲلۍ؟ حمل صٲب، کیٛاہ دٔلیٖل؟ تُہۍ کیٛازِ ییٚتنَس؟ اَسہِ نہ چھَنہٕ تہِ پانَس تہِ خبر۔ البتہ حُکمِ حٲکِم مرگِ مفاجات۔ اَسہِ چھُ آمُت وننہٕ زِ یور گژھِ نہٕ کانٛہہ تہِ غٲر اندر اژُن۔ اہن حظ آ، اَسہِ چھُنہٕ اجازت کانٛہہ تہِ غٲر اندر ترٛاونس۔ مگر کیٛازِ؟ ہتہٕ حظ ووٚنمو نا، اَسہِ چھَنہٕ پانس تہِ خبر۔ البتہ یوٗتاہ بوٗز زِ رِفت جی چھُ کیٛاہ تام آرڈر درٛامُت۔ اہن حظ آ، تۄہہِ چھُو آرڈر درٛامُت۔ اچھا۔ ہے، ہے، کوٚت سا گژھان؟ کوٚت سا گژھان؟ حوالدار صٲب، تُہۍ کیٛازِ نہٕ رُکاوان؟ خٲرٕے چھا؟ اَسہِ چھُ حُکُم آمُت کرنہٕ، یور چھُنہٕ کٕہٕنۍ تہِ غٲر اندر ترٛاوُن۔ آ، اَسہِ چھُنہٕ کانٛہہ تہِ اندر ترٛاونَس اجازت۔ اچھا، اکھ کٲم کٔرِو، رِفت جی ؤنِو کہِ ایڈووکیٹ جاوید چھُ آمُت۔ مگر جناب۔ گوٚو۔ یِم کیٛازِ ترٛٲیِو نہٕ تُہۍ اَندَر؟ اہن حظ میڈم، یہِ اَسہِ حُکُم چھُ، اَسہِ چھُ تی کَرُن۔ اہن حظ، کِتھ پٲٹھۍ ترٛاوَن بہٕ اَندَر؟ ڈیزی، یِمو کوٚر ٹھیٖک۔ یِمن یہِ حُکُم یی دِنہٕ، یِم کَرن تٔتھۍ تعمیٖل۔ حوالدار صٲب، یِم چھِ اَسہِ پَنٕنۍ۔ پٔکِو، پٔکِو جاوید صٲب، أژِو اَندَر۔ جاوید صٲب، تۄہہِ چھُو جُرمانہٕ۔ تِکیٛازِ تۄہہِ کوٚروٕ اَز۔ دیدی، تۄہہِ چھُو مُبارک۔ مگر فونس پٮ۪ٹھ کیٛازِ کوٚروٕ نہٕ مےٚ مُبارک؟ مےٚ ٲس گۄڈے پَے، تۄہہِ چھُو آرڈر تہِ سۭتی درٛامُت۔ رِفے، ژےٚ درٛایَکھ پٔتۍ پٔتۍ ڈٮ۪کہٕ پرٛٲنۍ۔ ؤلِو، مٔمی ہاوو خوشخبری، ؤلِو۔ وُنی چھے لوٗبوٕنی ڈٮ۪کہٕ پرٛٲنی چھے۔ شوٗبوٕنۍ چھے، لوٗبوٕنۍ ڈٮ۪کہٕ پرٛٲنۍ۔